بچو، أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ پوٚر اَسہِ۔ آز لیکھو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، آثارِ قدیٖمہ کَتھ چھِ وَنان؟ تۄہہِ ووٚن مےٚ، آثار گٔے نِشان، قدیٖمہ گوٚو پرٛون۔ پرٛانہِ زمانہٕ کٮ۪ن نِشانَن، عمارژَن ہٕنٛدٮ۪ن پھُٹہٕ پھرٛاٹھ نِشانَن چھِ آثارِ قدیٖمہ وَنان۔ دوٚیِم سوال چھُ، ہٲروَن یِم ٹٲلہٕ اَتھِ آمژٕ چھِ، تِمَن پٮ۪ٹھ کِژھ شکلہٕ چھِ کھٔنِتھ؟ اَسہِ پوٚر اَتھ سبقَس منٛز، یِم اَسہِ ہٲروَن ٹٲلہٕ اَتھِ آیہِ، تِمَن پٮ۪ٹھ آسہٕ واریاہَن پوشَن، جاناوارَن تہٕ اِنسانَن ہٕنٛز شکلہٕ کھٔنِتھ۔ ترٛیٚیِم سوال چھُ، مارتنٛڈ مندر وٕچھِتھ کیٛازِ چھُ اِنسان حٲران گژھان؟ دَپان، مارتنٛڈ مندر وٕچھِتھ چھُ اِنسان حٲران گژھان زِ بَجَن بَجَن شَلَن، یِمَن کَنہِ پَلَن، بَڑٮ۪ن بَڑٮ۪ن کِتھ کٔنۍ چھُ واٹھ آمُت دِنہٕ۔ ژوٗرِم سوال چھُ، ہٲروَن کیٛاہ اوس بود عٲلمو ترٛامہٕ پَٹٮ۪ن پٮ۪ٹھ کھننومُت؟ یِمَن ترٛامہٕ پَٹٮ۪ن پٮ۪ٹھ ٲسۍ بود متٕکۍ اصوٗل نَوِ سَرٕ مُرتب کرنہٕ آمٕتۍ، تِمَے ٲسۍ کھننہٕ آمٕتۍ یِمَن ترٛامہٕ پَٹٮ۪ن پٮ۪ٹھ۔ پوٗنٛژِم سوال گوٚو، خانقاہِ معلیٰ کَتھ جایہِ چھُ واقع؟ جواب گوٚو، یہِ چھُ سرینگرَس منٛز زٲنہٕ کٔدل تہٕ فتح کٔدلَس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ واقع۔ شیٚیِم سوال گوٚو، صالح ماجہِ کیٛاہ کوٚر خانقاہِ معلیٰ نَوِ سَرٕ تعمیٖر کرناونہٕ خٲطرٕ؟ تٔمۍ کیٛاہ کوٚر؟ اَسہِ پوٚر یہِ سبقَس منٛز، تَس اوس پَنُن زیور، تٔمۍ کُن سُہ تہٕ پَتہٕ کوٚر تٔمۍ خانقاہِ معلیٰ نَوِ سَرٕ تعمیٖر۔ تعمیٖر کَرُن گوٚو بَنووُن نَوِ سَرٕ صالح ماجہِ۔ سرینگرٕچ جامع مسجد، یُس بٔڑ مٔشیٖد یَتھ وَنان چھِ أسۍ، اَتھ منٛز کۭتۍ نفر چھِ اَکہِ ساتہٕ نٮ۪ماز ہٮ۪کان پٔرِتھ؟ وٕچھ سا بَچو، اَسہِ پوٚر اَتھ سبقَس منٛز، یُس ہسا سرینگرٕچ جامع مسجد چھِ، یہِ چھِ نَوِ۔ تہٕ اَتہِ ہسا چھِ ہٮ۪کان اَکہِ ساتہٕ 33,333 نفر نٮ۪ماز پٔرِتھ۔ کۭتیٛاہ چھِ ہٮ۪کان اَتہِ نٮ۪ماز پٔرِتھ؟ 33,333 نفر ہٮ۪کان اَتھ جامع مسجد منٛز، اَتھ بَجہِ مٔشیٖد منٛز اَکہِ ساتہٕ نٮ۪ماز پٔرِتھ۔ بَچو، تُہۍ لیکھِو یِم سوال ستھ، صُبحَس چھِ اَسہِ اَتھ بیٚیہِ کٲم تہٕ اِنشاء اللہ سُہ لیکھو أسۍ پَگاہ۔